Zavaz da muito baixo, mas as garras trata a coisa que é assim. Meu, se tu quiser, você não sai. Eu sabia, eu vou de canto, eu vou os caras aqui. Quando muito bom, não era assim, essa minha era bonita. Agora tem as meninas baixas, galas, tem que ir, buxa, você tem as baixas, sem bala, mas tem mal. Meu, acho que na hora fiz esses achargos, pelo. Essas as baixas, tudo me leva para parne, tem me salvou assim, tudo, lógico, peraí. Se eu não me pegar o bando, وچھ اس کران اپیل گورمنٹ گورنرس کہ سا مہربانی کرو مے تر سہ بچہ یل مے چھ کا سہارے اگر بہ سہ بچہ مکلاون مے چھ زو کور مز ات دار بہ کیا کر تمن کور مے چھ نہ کہیں کہ سا مہربانی کرو بہ سا کر اپیل مہربانی کرو مے بہ سوز سہ بچہ گھر سہ دیو تک کال چھ مز آگرا ونہ بے تقسیرس پہ تہ چھ مے پتہ کی مے چھ پاکستان اس تہ بے ہندوستان اس بس ات پہ نوز نیوک سبان یمز نیک ترے بچ تائی یہ کچ روزان پانہ یہ چ روزان شاہ گڈ یہ بچ وان کیا چھو تو یت اچ یسان سو گس کشر پر تمس گس یل تراوی اچ گورنال سو بسم اپیل کارا اچ زدا پان بچ ترا نا تن اس وی یل اچ ن کہ سہر اس ہا کو نو تو تو وات کہیں تے اچ ن تیو سہر کہیں تے مگر اچ کرا اپیل اگر کہ یمس غلطی گئی أسۍ چھِ منٛگان معٲفی یہِ ترٛٲیتون یَلہٕ أسۍ حظ آے اَکہِ چیٖز موٗجوٗب أمِس لٔڑکہٕ سٕنٛدِ موٗجوٗب حظ مےٚ حظ ناو پانَس محمد شابان گنایی بہٕ حظ روزان شاہ گُنٛڈ کیٛاہ مسلہٕ مسلہٕ چھِ کہِ لٔڑکہٕ یُس حظ یہِ میچَس پٮ۪ٹھ روٚٹُن یہِ حظ آگرا یہِ کیٛازِ روٚٹُن یہِ حظ چھُنہ میچ لوٚگ نہٕ حظ یہِ پاکِستان دِنَس تام میچ أتھۍ پٮ۪ٹھ حظ یہِ سُہ کَتہِ چھُ وٕنکٮ۪س سُہ حظ چھُ تٔتی آگرا جیل وۄنۍ کیاہ چھُو تُہۍ أسۍ حظ چھِ یژھان معٲفی اگر تٔمِس غلطی گٔے اَسہِ دوٚپ معٲفی اِنصاف بَس یُتُے حظ بیٚیہِ نہٕ حظ کِہیٖنۍ مےٚ کیاہ سُہ حظ چھِ کَران بی ٹیک حظ لاسٹ یِیَر چھُ تٔمِس